السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وٕنکیٚنَس چھِ أسۍ آمٕتۍ حظ کۄکر بازار، یُس گھنٹہ گھر چھُ، گھنٹہ گھرس یُس کۄکر بازار کُن چھُ اژان، ییٚتہِ ڈسپلے چھِ، أتی چھِ اکھ دُکان اکھ، شاپ اکھ، ییٚمِس زن کہِ واریاہ بٲے اَسہِ زانان۔ یتھ زن شاپس چھُ اَسہِ ناو جی ایم یوتو، ٹھیٖک چھِ حظ؟ یِم کشمیر آرٹٕکۍ ہر کانٛہہ آیٹم چھِ کٕنان، سۭتۍ سۭتۍ کٔٹنٕز چھِ یِم کٕنان، ہینڈ میڈ تہِ تہٕ مِشیٖن میڈ تہِ۔ تہٕ یِمو چھُ یہِ دُکان حظ کوٚرمُت شفٹ ییٚتی کۄکر بازرس منٛز کینٛہن قدمن پٮ۪ٹھ۔ تہٕ کینٛہہ دۄہ گٔژھِتھ آسہِ شفٹ، مطلب أزکہِ پٮ۪ٹھے چھُ فِلحال شفٹ تَتہِ، ٹھیٖک چھِ حظ؟ یِہِنٛدۍ تہِ یِم تہِ کسٹمر آسن جی ایم یوتوٕکۍ، یِم تہِ کسٹمر آسن، انشاءاللہ تِم یِن پگہٕے پٮ۪ٹھ تٔتھۍ شاپس پٮ۪ٹھ۔ تہٕ کینٛہہ 15 دۄہ، 20 دۄہ گٔژھِتھ گژھِ یِہٕنٛز اناگریشن نَیہِ شاپٕچ، مگر تَتھ لگہِ ٹایم تٔتھۍ بلڈنگ منٛز تَلہٕ کَنہِ۔ تہٕ تٔتی چھُ یِمو شفٹ کوٚرمُت ہیوٚر۔ تی حظ؟ ہاوٕ یِمن لوکیشن کَتہِ چھِ۔ وَلہٕ حظ سر۔ تہٕ یِمن نِش چھُ ہر کانٛہہ آیٹم بنان، تٔتی ہاوو آفر کتھ پٮ۪ٹھ آسہِ، بیٚیہِ کیٛاہ کیٛاہ چھُ یِمن نِش بنان۔ یِمن نِش چھُنہٕ سیلہِ آیٹم حظ بنان کینٛہہ، یِمن نِش چھِ کوالٹی بنان۔ أہنٛدٮ۪ن خریٖدارن چھِ پتہ یِم کیٛاہ چھِ کٕنان۔ ٹھیٖک چھا؟ گۄڈٕ وَنہٕ بہٕ ایڈرَسٕچ کَتھ۔ اگر یَپٲرۍ أسۍ گژھو، أکیٛاہ چھِ گھنٹہ گھر، وٕچھ حظ، گھنٹہ گھر آسیو تۄہہِ ییٚتہِ پٮ۪ٹھ یِوان اَتھِ، یہِ گوٚو ڈسپلے۔ ٹھیٖک چھِ حظ؟ گھنٹہ گھر یُکنُے۔ أتی یُس کۄکر بازر کُن وَتھ چھِ اَژان، أتی چھُ أکیٛاہ ییٚتَس حظ جی ایم یوتو۔ یُس شفٹ گوٚو یَپٲرۍ حظ کۄکر بازرسٕے منٛز۔ فون تھاو کھڑا سیوٚد۔ وٕچھ حظ، بہٕ ہاوو تۄہہِ شاہ سٹور ییٚتہِ چھُ یا کشمیر واچ چھِ، تٔتی نَس اوٚن یِمو شاپ حظ۔ اگر یَپٲرِچ کَتھ کَرو، فون رَٹھ سیوٚد۔ یَپٲرۍ گژھو، یَپٲرۍ چھِ أسۍ واتان حظ اِمرا کٔدل۔ أتی چھِ نیران دٔچھُن کُن، أتی چھِ یَتھ بلڈنگ منٛز حظ جی ایم یوتو، ٹھیٖک چھِ حظ؟ اَتھ چھِ وٕنکیٚن کٲم چلان، انشاءاللہ اناگریشن گژھِ 10 دۄہ، 15 دۄہ گٔژھِتھ۔ وٕچھ حظ، بٔنمِس پوہرس منٛز۔ تہٕ یہِ گوٚو شاہ سٹور حظ، وٕچھ حظ، شاہ سٹور۔ پَکھ حظ، اَپٲری چھُ کھسُن اَسہِ ہیوٚر۔ وٕچھ حظ، 10 دۄہ، 15 دۄہ گٔژھِتھ گژھِ اصلی اناگریشن۔ فِلحال چھِ یِم ییٚتھۍ بلڈنگ منٛز حظ ہیٚرِ کَنٮ۪تھ۔ وٕچھ حظ، یِمن نِش کیٛاہ کیٛاہ آیٹم چھِ کشمیر آرٹٕکۍ آیٹم بنان، بیٚیہِ کیٛاہ کیٛاہ چھِ یِمن نِش بنان، سُہ ہاوو وٕنی۔ بیٚیہِ وٕچھِو تُہۍ آیٹم، ڈفرنٹ آیٹم، سُہ یُس نہٕ تۄہہِ کُنہِ جایہِ بنیو، سُہ بنہِ جی ایم یوتوس نِش۔ ٹھیٖک چھِ حظ؟ وٕنکیٚنس چھِ خانٛدرٕ سیٖزن، واریاہن بیٚنٮ۪ن چھِ خانٛدر، یِم زن پریمیم کوالٹی منٛز چھِ بیڈ شیٖٹ ژھانڈان، یا أسۍ کرو کتھ ییٚمِچ کملہِ ہٕنٛز، یتھ پٮ۪ٹھ اسہِ آفر وٕنکیٚنس تھوڑا بہت دیُن چھُ۔ بیٚیہِ کیٛاہ کیٛاہ چھُ یِمن نِش بنان، تِم ونن سر۔ سر، وٕنکیٚنس کتھ پٮ۪ٹھ کیٛاہ آفر چھُ؟ تہٕ وٕنکیٚنس آز چھُ اَسہِ اوٚنمُت سپیشلی حظ مونٹی کارلو۔ اکھ چھِ أنمٕژ اَسہِ بلینکٹ۔ Monte Carlo blanket. اچھا، اوریجنل اَمچی برینڈٕچ، تی حظ سر؟ برینڈ۔ وٕچھ حظ سر۔ برینڈ حظ مونٹی کارلو۔ وٕچھ حظ، کمل ہیٚکِو تُہۍ وٕچھِتھ، بلینکٹ کۭژاہ خوٗبصوٗرت چھِ۔ تہٕ برینڈٕچ چھَنہٕ اَسہِ وَننٕچ ضوٚرَتھ کینٛہہ، برینڈ ہیٚکِو تُہۍ پانہٕ وٕچھِتھ، برینڈ کیٛاہ چھُ۔ وٕچھ حظ برینڈ۔ ٹھیٖک چھِ حظ؟ اَتھ چھِ کلر تہِ اَسہِ واریاہ حظ۔ ٹھیٖک۔ بیٚیہِ یُس اَتھ پرایس چھُ آسان، تَتھ پٮ۪ٹھ چھِ 15% آسان آف۔ وٕنکیٚنَس 15% آف۔ اَہَن حظ۔ ٹھیٖک۔ اَتھ منٛز کۭتیٛاہ کلر تۄہہِ نِش وٕنکیٚنَس؟ اَتھ منٛز چھِ آسان واریاہ کلر۔ ٹھیٖک۔ فِلحال چھِ اَسہِ یِم زٕ پانٛژھ پیٖس ییٚتٮ۪ن تھٲومٕتۍ حظ ہاونہٕ موٗجوٗب۔ ہاونہٕ موٗجوٗب ڈسپلے۔ وٕچھ حظ۔ یہِ گوٚو اَتھ بیٛاکھ کلر۔ وٕچھ حظ، یہِ گوٚو اَمیُک بیٛاکھ کلر۔ تہٕ حظ یہِ کھوٗلِو سر۔ وٕچھ حظ، یِم گٔے بلینکٹ۔ اَمہِ ورٲے کیٛاہ کیٛاہ آسہِ، ویٖڈیو وٕچھزیو اینڈس تام، ویٖڈیو کٔرۍزیو نہٕ سکِپ کِہیٖنۍ۔ وٕچھ حظ، یہِ گوٚو بیٛاکھ کلر۔ چھا یِم چی؟ یہِ چھِ یِم چی۔ اَتھ منٛز چھُ آسان، اَکھ چھُ آسان سنگل بیڈ، بیٛاکھ چھُ آسان double bed. Double bed. Single bed تہِ بَنان اَسہِ نِش، ڈبل بیڈ تہِ۔ وٕچھ حظ، یہِ گٔے سنگل تہِ حظ۔ وٕچھ حظ، یہِ گٔے single bed. Original Monte Carlo. وٕچھ حظ، ٹیگِنگ ہیٚکِو تُہۍ وٕچھِتھ، ٹیگِنگ کیٛاہ چھِ اَتھ۔ وٕچھ حظ۔ وٕچھ حظ۔ پریمیم نِنہٕ وٲلۍ یِم چھِ، تِمن چھِ پتہ یہِ کیٛاہ آسہِ بلینکٹ۔ وٕچھ حظ بیٛاکھ کلر اَمیُک۔ یہِ چھُ ڈبل تہِ حظ سر؟ یہِ گٔے ڈبل بیڈ۔ وٕچھ حظ، شاین ہیٚکِو تُہۍ وٕچھِتھ کیٛاہ چھِ یَتھ کملہِ۔ یَتھ پٮ۪ٹھ آسہِ 15% آف تہِ حظ سر؟ اَہَن حظ، یَتھ چھِ آسان 15%۔ اَمہِ ورٲے کیٛاہ چھُ اَسہِ نِش وٕنکیٚنَس؟ اَمہِ ورٲے چھُ آسان، تۄہہِ چھُو پَے، آز چھُ خانٛدرٕ سیٖزن۔ ٹھیٖک۔ پننٮ۪ن بیٚنٮ۪ن خٲطرٕ اوٚنمُت۔ اکھ گوٚو بیڈ کور، یہِ چھُ آسان 5 پیٖس سیٹ۔ یَتھ چھُ آسان کُشن کور زٕ سۭتۍ، پِلو کور زٕ سۭتۍ۔ ٹھیٖک۔ یہِ چھا ہینڈ میڈ کِنہٕ یہِ چھُ machine? Machine made. Machine made. یہِ چھا اَتھ پرنٹ کِنہٕ یہِ چھُ اَتھ یہِ لٲگِتھ؟ ایمبرایڈری۔ اچھا، ٹھیٖک۔ یہِ چھُ اوریجنل کوشُر کرٛول۔ یہِ چھُ ییٚتہِ کٲشُر کرٛول۔ اَہَن حظ، یہِ چھُ۔ وٕچھ حظ، تھوڑا کھٔسِو پتھ پہم، یہِ ہٲیِو سورُے۔ نیٚبرِم آیٹم چھِ۔ یہِ چھا بیڈ شیٖٹ؟ یہِ چھُ بیڈ کور۔ Bed cover. اَتھ سۭتۍ کیٛاہ کیٛاہ آسان بیٚیہِ؟ یَتھ سۭتۍ آسان کُشن کور زٕ، بیٚیہِ آسان پِلو کور زٕ۔ کُشن کور زٕ، پِلو کور زٕ۔ ویٖڈیو وٕچھِو اینڈس تام۔ وٕچھ حظ، گۄڈٕنِچی کتھ، ہر کانٛہہ آیٹم چھُنہٕ سیلہِ آیٹم حظ آسان کینٛہہ۔ پریمیم آیٹم یِم چھِ آسان، سُہ چھُ آسان ڈفرنٹ حظ۔ سیل چھُنہٕ ییٚتہِ اَسہِ۔ تی مےٚ ووٚن گۄڈٕ سٹارٹنگ تہِ، سیلہِ آیٹم چھُنہٕ ییٚتہِ نَسن حظ کینٛہہ۔ یہِ گوٚو بیٛاکھ ڈِزاین۔ وٕچھ حظ، کٲم وٕچھِو تُہۍ، کٲم کۭژاہ باریٖک چھِ یَتھ کٔرِتھ۔ وٕچھ حظ، اَتھ سۭتۍ آسان والِسٹر زٕ، کور زٕ، بیٚیہِ آسان پِلو کور زٕ۔ پِلو کَوَر زٕ تہٕ کُشَن کَوَر زٕ۔ کُشَن کَوَر زٕ، سوری۔ یِم گٔے کُشَن کَوَر زٕ، یِم چھِ آسان یَتھ۔ وٕچھ حظ، کَلر کۭتیٛاہ آسان اَتھ، ڈِزاین کۭتیٛاہ آسان؟ اَتھ چھِ واریاہ ڈِزاین۔ واریاہ ڈِزاین۔ اَمہِ وَرٲے کیٛاہ کیٛاہ چھِو تُہۍ تھاوان یَتھ؟ اَمہِ وَرٲے چھُ بیٛاکھ بیڈ کَوَر گوٚو پَتہٕ ویلویٹَس پٮ۪ٹھ۔ ویلویٹَس پٮ۪ٹھ۔ مخملَس، صاف ہیوٗ ویلویٹ۔ یہِ چھُ پریمیم کوالٹی، آرجِنل کرٛیوَل۔ وٕچھِو تُہۍ، یَتھ چھِ آسان گارنٹی، رنٛگَس ونٛگَس، کپرَس آسان، کٲمہِ آسان۔ مطلب، رنٛگ ژَلہِ واپس۔ واپس۔ مطلب، کینٛہہ تہِ گژھِ یَتھ، واپس۔ کٲم ژَلہِ نیٖرِتھ۔ آ، واپس۔ اہن حظ۔ مطلب، یُس یہِ کہِ ییر لٲگِتھ چھُ، اگر یہِ واپس درٛاو تہٕ تۄہہِ چھُ یہِ واپس رَٹُن۔ اگر یَتھ رنٛگ نیرِ، تۄہہِ چھُ واپس رَٹُن۔ واپس رَٹُن۔ ٹھیٖک گوٚو، اَتھ چھِ آسان گارنٹی۔ اہن حظ۔ بیٚیہِ چھُ آسان یَتھ پٔتمِس سایڈٕ حظ آسان یَتھ اوپشن۔ یَتھ چھُ آسان زِپ لٲگِتھ، یَتھ ہٮ۪کو پَتہٕ کَمفٲرٹر تہِ منٛز ترٛٲوِتھ۔ ٹھیٖک۔ کمل ترٛاوو، رضٲے ترٛاوو، کَمفٲرٹر ہٮ۪کو یَتھ منٛز ترٛٲوِتھ۔ اچھا، ٹھیٖک، وٕچھ حظ۔ یَتھ چھِ آسان پٔتمِس سایڈٕ کہِ زِپ تہِ۔ وٕچھ حظ، یہِ چھِ یَپٲرۍ حظ جاے اَتھ۔ ٹھیٖک چھِ حظ؟ یَتھ تہِ گٔے کُشن کَوَر زٕ تہٕ پِلو کَوَر زٕ حظ آسان یَتھ تہِ سۭتۍ۔ اَمہِ وَرٲے کیٛاہ کیٛاہ تُہۍ تھاوان؟ اَمہِ وَرٲے چھِ اَسہِ نِش آسان پَردٕ تہِ چھِ آسان اَسہِ نِش۔ یہِ چھا اَمہِ کِنۍ زٕ پیٖس؟ یِم چھا اَمہِ کی؟ یہِ چھُ دُسوٗت، یہِ چھُ بیٛاکھ۔ دُسوٗت۔ یہِ گوٚو ویلویٹَس پٮ۪ٹھ۔ وٕچھ حظ، گۄڈٕ ہاوو دُسوٗتٕے، یَتھ حظ یہِ ہٲیِو۔ کاٹن یَتھ وَنان چھِ۔ دُسوٗت۔ وٕچھ حظ، دُسوٗت کیٛاہ چھُ۔ کیمراہَس پٮ۪ٹھ آسیو نہٕ تۄہہِ تیوٗتاہ صاف یِوان یہِ اَتھِ حظ کِہیٖنۍ، کیٛازِکہِ کوالٹی آسہِ تھوڑا بہت برٛیک گژھان۔ یہِ چھُ آسان کِنٛگ سایز۔ ییٚلہِ تُہۍ برٛونٛہہ کُن یِیِو، تۄہہِ نَنیو برٛونٛہہ کُن اَتھَس منٛز رٔٹِتھ یا وٕچھِتھ یہِ کیٛاہ کوالٹی چھِ۔ وٕچھ حظ، گوٚو دُسوٗتِس منٛز تہِ حظ سر۔ اہن حظ۔ یَتھ تہِ آسَن زٕ پِلو کَوَر سۭتۍ اَمِکۍ۔ کُشن کَوَر زٕ سۭتۍ۔ ٹھیٖک، اَمہِ پَتہٕ یُس یہِ ویلویٹ ہووُ تۄہہِ، یہِ ویلویٹ ہٲیِو، أکیٛاہ یہِ۔ یہِ کیٛاہ بہٕ ہاوو تۄہہِ، یَتھ چھِ آسان اَسہِ واریاہ، یَتھ منٛز تہِ گٔے 10-15 کَلر، پَتہٕ گٔے اَتھ اَتھ تہِ آسان گارنٹی تی حظ سر؟ اہن حظ، یَتھ تہِ گٔے گارنٹی۔ ویلویٹَس تہِ دُسوٗتَس تہِ۔ وٕچھ حظ، وٕچھ حظ کٲم کیٛاہ چھِ کٔرِتھ۔ یہِ گوٚو بیٛاکھ کَلر کمبِنیشن، اَتھ آسان مُختٔلِف۔ ٹھیٖک۔ پَتہٕ اَمہِ وَرٲے؟ اَمہِ وَرٲے چھِ اَسہِ نِش آسان پَردٕ تہِ۔ ٹھیٖک۔ فی الحال یُس آزُک ویٖڈیو آسہِ، یُس أسۍ مطلب تۄہہِ أنِو زید صٲب، تُہۍ أنِو اَسہِ اَمے موٗجوٗب۔ بہٕ اوٚن حظ اَمہِ موٗجوٗب، اَکھ چھُ شِفٹ گوٚو، ماشاء اللہ۔ یُس اَسہِ پرٛون دُکان اوس، تَتہِ تہِ چھُ اَسہِ شِفٹ۔ تھوڑا بہت کینٛہَن قدمَن پٮ۪ٹھ کوٚرمُت شِفٹ، مگر آفِشَل اوپنِنٛگ چھَنہٕ وٕنہِ کِہیٖنۍ۔ آفِشَل چھِ اَتھ وٕنہِ کٲمٕے چَلان۔ اہن حظ۔ بیٚیہِ چھُ اَسہِ تھوٚومُت تھوڑا بہت گِو اوے یَتھ پٮ۪ٹھ، مطلب آز چھُ تھوٚومُت اَسہِ بیڈ کَوَر اَکھ، اَتھٕ کامہِ ہُنٛد بیڈ کَوَر اَکھ چھُ تھوٚومُت اَسہِ گِو اوے۔ ٹھیٖک۔ وۄنۍ آسان میٲنۍ واریاہ فالوور، میٲنۍ فالوور آسان سونٛچان اَکھ بیڈ کَوَر، مگر سُہ آسہِ نہٕ لوکَل حظ کینٛہہ، سُہ آسہِ پریمیم۔ مطلب تَمِچ رینج چھِ آسان واریاہ ہاے۔ تہٕ ویٖڈیو کٔرۍزیو زیادٕ سے زیادٕ شِیر، تہٕ اِنشاء اللہ یِم تُہۍ چھِو سُہ بیٚیہِ ییٚمہِ دۄہ اوپنِنٛگ آسہِ، آفِشَل اوپنِنٛگ آسہِ، تَمہِ دۄہ دِمو أسۍ اَصٕل پٲٹھۍ گِو اوے۔ فی الحال چھِ اَسہِ، بوٗزِو تُہۍ، جایہِ موٗجوٗب کوٚر اَسہِ جایہِ موٗجوٗب، تَتہِ ٲس تنٛگی گژھان۔ اَمہِ وَرٲے ہٲیتو تھوڑا بہت یِمَن سانٮ۪ن فالوورَن تۄہہِ نِش کیٛاہ کیٛاہ چھُ بَنان۔ اگر کسٹمایز آسہِ کرناوُن کٲنٛسہِ، مطلب۔ کسٹمایز، وٕچھ حظ، یہِ گوٚو دُسوٗتَس پٮ۪ٹھ پردٕ۔ یَتھ تہِ چھِ آسان گارنٹی ہر کُنہِ چیٖزَس۔ ٹھیٖک۔ یہِ چھِ آرجِنل کرٛیوَل پریمیم کوالٹی۔ بیٚیہِ چھُ بَنان کشمیٖر میڈ، چھُ بوٚڑ چیٖز چھُ۔ سۄے۔ یہِ گوٚو ویلویٹ أتھۍ منٛز، یَتھ منٛز اَسہِ یِوان چھِ 10-15 کلر۔ ٹھیٖک۔ پَتہٕ چھِ یِوان 10-15 کلرن زٕ زٕ ژور ژور ڈِزاین چھِ یِوان۔ وٕچھ حظ، بیٚیہِ وٕچھِو کٲم کۭژاہ باریٖک چھِ کٔرِتھ، وٕچھ حظ۔ یَتھ گٔے گارنٹی سٲرسٕے۔ سایز یُس تہِ ضوٚرَتھ آسہِ، چاہے 6 پھٕٹ آسہِ، 7 پھٕٹ آسہِ، 8 پھٕٹ، 10 پھٕٹ، 20 پھٕٹ، یہِ آسہِ تہِ آسہِ، اَسہِ نِش بَنہِ سورُے۔ سورُے اِنشاء اللہ۔ ٹھیٖک۔ آ، اَتھ چھُ آسان پَتہٕ بیٚیہِ تہِ واریاہ یِم۔ وٕچھ حظ۔ بیٚیہِ گوٚو اَتھ سۭتۍ شیر کٔرٹن اَمیُک سۭتۍ۔ پَنُن تٔکی ووٗرۍ آسہِ ضوٚرَتھ، سُہ تہِ آسہِ ضوٚرَتھ، میچِنٛگ سورُے۔ سیٹ بَنہِ سورُے۔ ٹھیٖک، وٕچھ حظ۔ یا اَمہِ وَرٲے چھُو تۄہہِ بیگ تھٲومٕتۍ یَپٲرۍ، بیگ چھُ تۄہہِ نِش بَنان تہِ حظ؟ اَہَن حظ، بیٚیہِ چھُ آسان اَسہِ نِش یِم بیگ، یَتھ تہِ آسان 1 یِیر ویرنٹی، یِمَن بیگَن تہِ آسان۔ اَکھ ؤری ویرنٹی، مطلب اگر کینٛہہ گژھِ یَتھ۔ اَہَن حظ۔ وٕچھ حظ، اَکھ ؤری ویرنٹی یَتھ بیگَس۔ وٕچھ حظ، کۭتیٛاہ خوٗبصوٗرت بیگ چھِ، کَلر ژَلہِ نیٖرِتھ یا کٲم ژَلہِ نیٖرِتھ واپَس۔ ٹھیٖک چھِ حظ؟ بیٚیہِ وَنوکھ اَکہِ لَٹہِ أسۍ، مطلب سیل ویل چھُنہٕ ییٚتہِ کِہیٖنۍ۔ کِہیٖنۍ۔ البتہ کوالٹی چھِ۔ ٹھیٖک۔ کوالٹی چھِ أسۍ دِوان گارنٹی۔ یہِ کیٛاہ چھُ کہِ یَپٲرۍ؟ یِم چھِ آسان کُرتیٖز وُرتیٖز، لیڈیٖز کُرتی، اَہَن حظ۔ تُہۍ نے چھُنہٕ ہاوٲنی۔ پاوُچ چھِ آسان۔ تھوڑا بہت ہٲیِو حظ میٛانٮ۪ن فالوورَن تۄہہِ نِش کیٛاہ کیٛاہ چھُ بَنان۔ وٕچھ حظ کُرتیٖز کۭژاہ چھِ۔ یِم پاوُچ چھِ آسان۔ وٕچھ حظ کٲم ہیٚکِو تُہۍ وٕچھِتھ، یہِ گٔے کُرتیٖز۔ ٹھیٖک چھِ حظ؟ تہٕ وٕچھ حظ کۭتیٛاہ خوٗبصوٗرت کلچ چھِ یِمَن نِش۔ وٕچھ حظ کٲم ہیٚکِو تُہۍ وٕچھِتھ۔ واریاہ کسٹمرن آسہِ یِہٕنٛز پتہ، یِمن ہُنٛد شاپ چھُ دۄن جایہِ حظ۔ تہٕ فی الحال گوٚو اَکہِ شاپ گوٚو وِزِٹ یور نزدیٖکی یُس کۄکر بازرَس منٛز شاہ سٹور چھُ، بیٚیہِ چھُ ییٚتنَس یِوان کشمیٖر واچ تہِ حظ۔ اہن حظ، برابر۔ کشمیٖر واچ تہٕ شاہ سٹور یُس فیمس چھُ الیکٹرانک سامان کٕننس منٛز۔ برابر۔ شاہ سٹور تہٕ تٔتی نَسَن اوٚن یہِ جی ایم یوٚتوٗ یُس تھوڑا ہُتہِ پٮ۪ٹھ یور گوٚو شِفٹ۔ تَتہِ اوس لۄکُٹ پَہَم یِمَن جاے گژھان، ییٚتہِ چھُ کھُلہٕ ڈُلہٕ۔ تہٕ یہِ چھُ فی الحال کینٛہَن دۄہَن ہٕنٛدِ خٲطرٕ، یَتھ گژھِ آفِشلی اصلی اِناگریشن 10-15 دۄہ، 20 دۄہ گٔژھِتھ، یوٗت کال کٲم یِمَن سَپدِ۔ انشاءاللہ۔ وٕچھ حظ، اَمہِ وَرٲے ہیٚکِو تُہۍ کٔٹٕن وٕچھِتھ۔ ہاں؟ ژٕ اَن دٲنِش ییٚمیُک یہِ نیٹ کٔٹٕن اَکھ۔ ہو۔ یہِ حظ؟ تُہۍ ہٲیِو زیاد صٲب، أسۍ ہاوو یِمن پننٮ۪ن یہِ نیٹ پردٕ یِمو۔ وٕچھ حظ۔ کٲم وٕچھِو حظ، کٲم کیٛاہ چھِ کٔرِتھ۔ اہن حظ، کٲم حظ، ژٕ وٕچھ حظ کٲم کیٛاہ چھِ اَتھ کٔرِتھ۔ یَتھ اگر ضوٚرَتھ آسَن حظ ییٚمِکۍ سیٹ آسہِ یِمُک سیٹ ضوٚرَتھ۔ آسہِ برابر، اَکھ آسہِ اَمیُک، یہِ تہِ نیٹ پردٕ تہِ، اَمِکۍ کُشن آسَن ضوٚرَتھ، تِم تہِ بَنَن۔ وٕچھ حظ، باسٲنی چھُنہٕ یہِ چھُ نیٹ۔ وٕچھ حظ، کٲم ہیٚکِو تُہۍ وٕچھِتھ پانہٕ، مطلب کۭژاہ پریمیم کالٹی ہٕنٛز کٲم چھِ کٔرِتھ۔ آرجِنل کشمیٖر۔ بیٚیہِ چھِ اَتھ پٔتۍ کِنۍ حظ لاینِنگ آسان سۭتۍ، یہِ چھُ ویلویٹس پٮ۪ٹھ، آرجِنل ویلویٹ، کٲم تہِ ہیوی کٔرِتھ، مطلب کہِ اَتھ چھِ گارنٹی، کلر ژَلہِ نیٖرِتھ، یہِ نیرِ، ییٚمِچ ییر نیرِ نٮ۪بر، تَتھ چھِ گارنٹی آسان۔ یہِ گوٚو ہینڈ میڈ۔ وٕچھ حظ، ہینڈ میڈ۔ یُس اوٚتام أسۍ ہاوان ٲسۍ، سُہ چھُ مِشیٖن میڈ۔ Machine made. وٕچھ حظ، یہِ گوٚو ہینڈ میڈ۔ یہِ گٔے اَتھٕ کٲم حظ۔ وٕچھ حظ، یہِ ہیٚکِو تُہۍ وٕچھِتھ، آرجِنل ییر لٲگِتھ، یہِ گوٚو ہینڈ میڈ حظ کٲم کٔرِتھ۔ بیٚیہِ چھِ اکثر آسان، یُس ہینڈ میڈ چھُ آسان، تَتھ چھُنہٕ آسان مطلب رنٛگ ژَلنَس گارنٹی کِہیٖنۍ نہٕ، ہینڈ میڈ۔ مگر یَتھ چھُ آسان ٹوٗ پَلاے دُپُن، یَتھ وَنان چھِ کٲشِر پٲٹھۍ ایر۔ مطلب ہینڈ میڈس چھِنہ یہِ گارنٹی کِہیٖنۍ؟ یَتھ چھِ گارنٹی۔ یَتھ چھو تۄہہِ گارنٹی؟ مطلب ہینڈ میڈس یَتھ تہِ گارنٹی؟ اہن حظ۔ وٕچھ حظ، یَتھ چھِ گارنٹی حظ۔ یَتھ چھُ آسان دُپُن لٲگِتھ۔ مطلب تُہنٛدِ وَننہٕ حِساب چھُ، نَتہٕ چھِنہٕ دِوان گارنٹی یَتھ کینٛہہ۔ آسان چھِ، مگر زیادٕ یُس یہِ چھُ بَنان، سُہ چھُ بَنان مِلی یارنَس منٛز۔ تَتھ چھُ آسان ایر لٲگِتھ، سُہ چھُ آسان مِلی یارن۔ ٹھیٖک، وٕچھ حظ، یہِ گوٚو ہینڈ میڈ کٲم۔ بہٕ ہاوو تۄہہِ تَمیُک تہِ پردٕ۔ ژَلان چھُ، یَتھ چھُنہٕ رنٛگ ژَلان، یہِ چھُ پٮ۪وان دُبِس نِش، ییٚمہِ ساتہٕ تُہۍ یہِ چھٔلِو، یَتھ چھُنہٕ گژھان کِہیٖنۍ۔ مگر یَتھ چھِنہٕ أسۍ دِوان یہِ چھا اَتھٕ کٲم؟ یہِ تہِ چھِ اَتھٕ کٲم، مگر یَتھ چھِ آسان مِلی یارن۔ ٹھیٖک۔ اہن حظ۔ وٕچھ حظ، کۭژاہ کٲم خوٗبصوٗرت چھِ کٔرِتھ۔ کۄکر بازرس منٛز چھِ، تُہۍ ہیٚکِو دۄیو سایڈو حظ یِتھ۔ اکھ ہیٚکِو تُہۍ مایسوما مین چوک یُس چھُ، یپٲرۍ مایسوما چھِ اژان یا گٲو کٔدل چھِ اژان، تٔتی یُس وَتھ دٔچھِنۍ کُن چھِ نیران یپٲرۍ، کیٛاہ چھِ اَتھ وَنان، گھنٹہ گھر کُن، اَتہِ ہیٚکِو تُہۍ کٲنٛسہِ تہِ ؤنِتھ شاہ سٹور کَتہِ حظ چھُ، تٔتی نَسَن چھُ یِہُنٛد شاپ، یَتھ زَن ناو چھُ GM یوتو۔ یِہُنٛد شاپ اوس یپٲرۍ، یپٲرۍ ڈسپلے چھِ لٲگِتھ، بوٚڑ سکریٖن چھِ لٲگِتھ، أتی اَژوُنُے چھُ ییٚتہِ ڈراے فروٹ وٲلۍ چھِ، أتی اوس GM یوتو۔ تہٕ سٹارٹنگ ہٲو مےٚ کپٲرۍ چھُ یُن، تہٕ اَسہِ کٔر شفٹ یوٚت نَسَن، تہٕ انشاءاللہ 10 دۄہ، 15 دۄہ، رٮ۪تھ گٔژھِتھ گژھِ یَتھ آفِشلی چھِ یہِ فِلحال ییٚتہِ نَسَن، تہٕ اَمہِ پَتہٕ گژھِ یَتھ بۄنہٕ کَنٮ۪تھ اناگریشن۔ انشاءاللہ۔ ٹھیٖک چھِ حظ؟ فِلحال چھُو تُہۍ ییٚتہِ نَس، اَمہِ پَتہٕ آسہِ ییٚتہِ تہِ۔ تی حظ، ییٚتہِ تہِ ٲسِو تُہۍ۔ ییٚتہِ تہِ آسو، بۄنہٕ تہِ آسو۔ بۄنہٕ تہِ ٲسِو۔ انشاءاللہ۔ ویڈیو کٔرۍزیو زیادٕ سے زیادٕ شیئر۔ اگر کٲنٛسہِ تہِ بیٚنہِ کینٛہہ تہِ آسہِ یِمو منٛز ضوٚرَتھ یا کانٛہہ چیٖز آسہِ پسنٛد کوٚرمُت، تِم ہٮ۪کَن سکریٖن شاٹ یِہنٛدٮ۪ن واٹس ایپ نمبرن پٮ۪ٹھ سوٗزِتھ۔ تہٕ باقٕے کٔرۍزیو ویڈیو زیادٕ سے زیادٕ شیئر۔ دِیِو اجازت، بِہِو رۄبَس حوالہٕ۔ السلام علیکم۔